اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Today I am going to teach class 5th primary, subject mathematics. Today's our topic is cover with stamps, dated 29th of August 2020. Dear students, السلام علیکم۔ ٹاٹھے بچو، أسۍ چھِ آز ایریا پران۔ آز چھِ أسۍ پرُن کور وِد سٹیمپس۔ یتھ منٛز کۭژاہ سٹیمپس پٮ۪ن، یہِ چھِ یتھ سٹیمپ اکھ ہٲوِتھ، تہٕ یتھ منٛز کۭژاہ سٹیمپ واتن، یہِ چھِ یتھ اکھ سٹیمپ ہٲوِتھ۔ This stamp has an area of 4 square centimeter. یُس یہِ سٹیمپ یتھ منٛز چھِ، امیُک ایریا چھُ 4 سکویر سینٹی میٹر۔ یعنی یہِ چھِ یپٲرۍ تہِ 2 سینٹی میٹر، اکہِ اَمِکۍ پرٛٮ۪تھ کانٛہہ سایڈ چھِ 2 2 سینٹی میٹر، تہٕ سورُے ایریا چھِ رٹان 4 square centimeter. This stamp has an area of 4 square centimeter. یُس یہِ سٹیمپ یتھ أسۍ بنٲیِتھ چھُ، اَمیُک ایریا چھِ 4 سکویر سینٹی میٹر۔ سکویر گٔے ییٚمِکۍ ژۄشوَے سایڈ برابر آسہِ، یعنی یہِ سایڈ تہِ چھِ 2 سینٹی میٹر، یہِ سایڈ تہِ چھِ 2 سینٹی میٹر، یہِ سایڈ تہِ چھِ 2 سینٹی میٹر، یہِ سایڈ تہِ چھِ 2 سینٹی میٹر۔ سکویرٕکۍ چھِ آسان آل سایڈس اِکوَل، سکویرٕکۍ ژۄشوَے سایڈ آسان برابر، تہٕ اَمیُک اکھ اکھ سایڈ چھِ 2 centi metre. Area of square چھِ أسۍ ژھانڈان سایڈ ضربہِ سایڈ یا سایڈ سکویر، سُہ گوٚو 2 centimeter multiply by 2 centimeter، سُہ گوٚو 2 2s are 4 square centimeter. یہِ سٹیمپ چھِ کران کور 4 square centimeter. Guess how many stamps will cover this big rectangle. تۄہہِ چھُ وَنُن اندازن کہِ یَتھ بِگ ریکٹینگلس پٮ۪ٹھ کۭتیاہ اِتھی سکویرز واتن۔ تۄہہِ چھُ وَنٕنۍ کہِ یَتھ ریکٹینگلس پٮ۪ٹھ کۭتیاہ اِتھی سکویرز واتن۔ أسۍ کرو انداز، گیس کرو أسۍ۔ أسۍ کرو گیس، أسۍ وَنو یَتھ منٛز حظ واتن 90۔ أسۍ وَنو یَتھ منٛز حظ واتن 90۔ پَتہٕ وٕچھو أسۍ سون أرلِیَر گیس کوٗتاہ اوس ایکوریٹ یا کوٗتاہ اوس نزدیٖک۔ ٹھیٖک چھا؟ گۄڈٕنیتھ چھِ وَنان اَسہِ، یُس ہسا یہِ سٹیمپ چھُ، اَمیُک ایریا چھُ 4 سکویر سینٹی میٹر۔ تۄہہِ چھُ وَنُن اندازن کہِ یَتھ پٮ۪ٹھ کۭتیاہ سکویرز اِتھی واتن، سٹیمپ سکویرز کۭتیاہ واتن، یعنی یِژھے سٹیمپ کٔژ واتن یَتھ پٮ۪ٹھ کہِ یہِ گژھِ فُل بنٛد، یہِ گژھِ پوٗرٕ کور۔ فار ایگزامپل، أسۍ وَنو یَتھ منٛز واتن 90۔ تہٕ وۄنۍ کَرُن چھُ اَسہِ پَتہٕ چیک، پَتہٕ چھُ اَسہِ وٕچھُن کہِ سون گیس کوٗتاہ صحیح اوس، کوٗتاہ غلط اوس۔ فار ایگزامپل، تۄہہِ ہسا ووٚنوُ اَتھ ہسا واتن 90۔ وۄنۍ چھِ أسۍ وَنان، check your guess، پَنُن گیس کٔرِو check. Measure the yellow rectangle, it is dash centimeter long. گۄڈٕنیتھ چھِ اَسہِ یُس یہِ ریکٹینگل یَتَتھ بَنٲیِتھ چھِ، ریکٹینگلٕکۍ چھِ آسان زٕ زٕ سایڈٕز برابر، ریکٹینگلٕکۍ چھِ آسان اپوزِٹ سایڈٕز اِکوَل، یعنی یہِ سایڈ، یہِ سایڈ چھُ اِکوَل، یہِ سایڈ، یہِ سایڈ چھُ اِکوَل۔ ریکٹینگلٕکۍ چھِ ژۄشوَے سایڈ آسان پانہٕ ؤنۍ برابر۔ تہٕ یُس یہِ أنٛدٕرۍ یہِ جاے یِوان چھِ، مےٚ ووٚن تۄہہِ راتھ، أنٛدرِم جاے چھِ أسۍ وَنان ایریا۔ یُس نیٚبٕرۍ یِم لاینَن ہُنٛد میجرمنٹ چھِ آسان، ییٚلہِ أسۍ لاینَن ہُنٛد میجرمنٹ چھِ وٕچھان کوتاہ چھُ سورُے، اَتھ چھِ وَنان أسۍ باؤنڈری۔ تہٕ پَتہٕ ییٚلہِ أسۍ باؤنڈری ہُنٛد میجرمنٹ کَڑان چھِ، یہِ کوتاہ چھِ، تَتھ چھِ وَنان پیریمیٹر۔ تہٕ یُس یہِ أنٛدرِم جاے آسان چھِ، أنٛدٕرۍ یُس یہِ کلر یَتَتھ کٔرِتھ چھِ، اَتھ کیٛاہ چھِ وَنان گوٚبریو؟ ایریا۔ اَسہِ چھُ وٕچھُن کہِ یَتھ ریکٹینگلَس منٛز کۭتیاہ واتن اِتھی سٹیمپ سکویر، یعنی 4 4 سکویر سینٹی میٹر۔ گۄڈٕنیتھ چھِ أسۍ وَنان، تُہۍ میٖنِو سا ییٚمہِ ریکٹینگلٕچ لینگتھ، لانگ گوٚو لینگتھ۔ أسۍ رَٹو سکیل، أسۍ مینو اَمِچ لینگتھ۔ سٹارٹس نِش تھاوو أسۍ A کِتھ کٔنۍ۔ یہِ چھِ یِوان 14 سینٹی میٹر۔ کوتاہ چھِ یِوان؟ 14 سینٹی میٹر۔ لیکھو أسۍ 14 سینٹی میٹر چھُ اَمِچ length. How many stamps can be placed along its length? لینگتھس منٛز کۭتیاہ واتن أمِس؟ لینگتھس منٛز کۭتیاہ واتن أمِس؟ لینگتھس منٛز کۭژاہ سٹیمپس واتن أمِس؟ لینگتھس منٛز کۭژاہ سٹیمپس واتن أمِس؟ گوٚو، أسۍ چھِ وٕچھان کہِ اکھ اکھ سٹیمپ چھِ لینگتھس منٛز 2 سینٹی میٹر۔ اکھ اکھ یُس زن یہِ سکویرز چھِ، یہِ چھِ لینگتھس منٛز 2 2 سینٹی میٹر یہِ سٹیمپ۔ تیٚلہِ کۭژاہ سٹیمپس واتن اتھ پٮ۪ٹھ؟ یہِ چھِ ٹوٹل 14۔ اکھ اکھ چھِ 2 سینٹی میٹر۔ گوٚو، 14س کرو أسۍ ڈِوایڈ 2 سۭتۍ۔ 2 7s are 14۔ 2 7s are 14۔ گوٚو، 7 سٹیمپس۔ کۭژاہ واتنَس؟ سیوَن سٹیمپٕز۔ کۭژاہ واتنَس؟ سیوَن سٹیمپٕز۔ کیٛازِ؟ اکھ اکھ سٹیمپ چھِ، یُس یہِ سورُے ریکٹینگلٕچ لینگتھ چھِ، اَمِچ لینگتھ چھِ 14 سینٹی میٖٹر۔ اَمِچ لینگتھ چھِ 14 سینٹی میٖٹر۔ اَتھ پٮ۪ٹھ واتن گوٚبریو، اگر أسۍ وَنو 1 1 سینٹی میٖٹر کٔرِتھ، تیٚلہِ واتن اَتھ پٮ۪ٹھ 1 1 سینٹی میٖٹر کٔرِتھ 14۔ مگر اَسہِ چھِ اکھ اکھ سٹیمپ لینگتھس منٛز 2 سینٹی میٖٹر، تیٚلہِ واتہِ گوٚبریو اَتھ منٛز سیوَن سٹیمپٕز۔ کۭژاہ واتن؟ سیوَن سٹیمپٕز اَمہِ کِس لینگتھس منٛز۔ پتہٕ چھِ، how wide is the rectangle؟ Rectangle کوتاہ وِڈتھ چھِ؟ یتھ ریکٹینگلس کۭژاہ وِڈتھ چھِ؟ وِڈتھ چھِ اَمِچ گوٚبریو 7 سینٹی میٖٹر۔ وِڈتھ چھِ اَمِچ 7 سینٹی میٖٹر۔ اَمِچ وِڈتھ چھِ 7 سینٹی میٖٹر، مگر اگر أسۍ نِمون اَمِچ وِڈتھ حظ چھِ 7 سینٹی میٖٹر، تیٚلہِ گژھِ اَسہِ کٲم، ییٚتہِ بَنَن نہٕ اَسہِ سٹیمپٕس برابر کینٛہہ، کیٛازِ اکھ اکھ سٹیمپ چھِ اَسہِ 2 2 سینٹی میٖٹر وِڈتھَس منٛز تہِ، تہٕ اگر أسۍ وَنو 7، تیٚلہِ چھِ اَسہِ اکھ سُکیر، 1 سینٹی میٖٹر اَتہِ ہُران، 1 سینٹی میٖٹر اَتہِ ہُران۔ گوٚو أسۍ لیکھو 7 بجایہِ 8 سینٹی میٖٹر، 8 سینٹی میٖٹر۔ گوٚبریو، وارٕ تھٲیزیو خیال، ییٚمہِ ساتہٕ أسۍ یہِ مینان چھِ، یہِ چھِ یِوان 7 سینٹی میٖٹر، مگر ییٚلہِ أسۍ سٹیمپ وٕچھان چھِ، سٹیمپُک یہِ ہیوٗ سایڈ چھِ یِوان، وِڈتھ چھِ یِوان 2 2 سینٹی میٖٹر۔ اگر أسۍ وٕچھو 7، تیٚلہِ بَنَن اَتھ پٮ۪ٹھ تھرٛی سٹیمپٕز، اَکھ سُکیر رَلہِ، اَکھ سُکیر ہُرِ، اَکھ سُکیر ہُرِ۔ اَمہِ خٲطرٕ کَرو أسۍ کٲم، 7 بجایہِ نِمون أسۍ، یہِ ہسا چھُ 8 سینٹی میٖٹر۔ اَمہِ پَتہٕ چھِ أسۍ وَنان، how many stamps can be placed along its width؟ اَمہِ چہِ وِڈتھٕ منٛز کٔژ سٹیمپٕس ہٮ۪کو أسۍ بَنٲیِتھ؟ اَمہِ کِس وِڈتھَس منٛز کٔژ سٹیمپٕس ہٮ۪کو أسۍ بَنٲیِتھ؟ وٕچھ سا، اگر أسۍ 7 نِمو، اَتہِ یِن ترٛےٚ سٹیمپٕس 1 سینٹی میٖٹر ہُرِ۔ گوٚو، اَمیُک مطلب گوٚو، اگر أسۍ اکھ ہُرِ، یہِ گوٚو نہٕ برابر کینٛہہ، 7 بجایہِ نِمون أسۍ یہِ 8 سینٹی میٖٹر۔ 8س منٛز کٔژ بَنَن؟ 8س کَرو أسۍ 2 سۭتۍ ڈِوایڈ، کیٛازِ اکھ اکھ سٹیمپ چھُ 2 سینٹی میٖٹر وِڈتھَس منٛز، گوٚوس 2 1s are 2، 2 2s are 4، 2 3s are 6، 2 4s are 8۔ اَتھ بَنَن وِڈتھَس منٛز فور سٹیمپٕس، فور سٹیمپٕس۔ How many stamps are needed to cover the rectangle؟ تیٚلہِ کۭژاہ چھِ اَسہِ سارے سٹیمپٕس ضوٚرَتھ یہِ ریکٹینگل کور کرنہٕ خٲطرٕ؟ سُہ گوٚو 8 ملٹِپلاے باے 4۔ تیٚلہِ چھِ اَسہِ وَنان یہِ، how many stamps are needed to cover the rectangle؟ تیٚلہِ کۭژاہ سٹیمپٕس چھِ اَسہِ ضوٚرَتھ کہِ ریکٹینگل گژھِ سورُے کور؟ سُہ گوٚو وِڈتھَس منٛز واتَن اَتھ ایٹ سٹیمپٕس، وِڈتھَس منٛز واتنَس یِتھ کٔنۍ ایٹ سٹیمپٕس، تہٕ اَتھ واتَن لینگتھَس منٛز یِتھ کٔنۍ ایٹ سٹیمپٕس، وِڈتھَس منٛز واتنَس فور سٹیمپٕس۔ سُہ گوٚو 8 ملٹِپلاے باے 4، 4 8s are 32، 32 سٹیمپٕس واتَن اَتھ منٛز۔ کۭژاہ واتَن؟ 32 سٹیمپٕس۔ 32 سٹیمپٕس واتَن اَتھ ریکٹینگلَس منٛز۔ کۭژاہ واتنَس؟ 32 سٹیمپٕس۔ کِتھ کٔنۍ کوٚڑ اَسہِ؟ اَسہِ لیوٚکھ لینگتھَس منٛز حظ چھِ اَتھ واتان ایٹ سٹیمپٕس، لینگتھَس منٛز حظ چھِ اَتھ واتان، سوری، لینگتھَس منٛز حظ چھِ اَتھ واتان سیوَن سٹیمپٕس، لینگتھَس منٛز حظ چھِ اَتھ واتان سیوَن سٹیمپٕس، وِڈتھَس منٛز حظ چھِس واتان فور سٹیمپٕس، 4 8s are گوٚو، 4 7s are گوٚو 28، 4 7s are گوٚو 28، 28 سٹیمپٕس واتان اَتھ۔ سوری، یَتَتھ گٔے مےٚ لیٚچھا ایٹ یَتَتھ، یہِ چھُ اَصلی لینگتھَس منٛز واتان اَتھ گوٚبریو سیوَن سٹیمپٕس، وِڈتھَس منٛز واتنَس فور سٹیمپٕس، یِتھ کٔنۍ لینگتھَس منٛز واتنَس سیوَن سٹیمپٕس، وِڈتھَس منٛز واتنَس فور سٹیمپٕس، 4 7s are گوٚو 28، اَتھ پٮ۪ٹھ واتان سارے 28 سٹیمپٕس۔ How close was your earlier guess? Discuss. تہٕ سون أرلِیَر گیس اَسہِ وَنیٛا، تۄہہِ وَن، اَسہِ وَنیٛا 96، فار ایٚگزامپٕل، اَتہِ چھِ مگر یِوان 28، أسۍ لیکھوس، سون گیس درٛاو نہٕ ایکُریٹ کینٛہہ۔ G part, what is the area of the rectangle dash square centimetre؟ وۄنۍ چھُ وَنُن اَسہِ تیٚلہِ اَمہِ ریکٹینگلُک ایریا کوٗتاہ چھُ، تیٚلہِ کۭژاہ چھِ أمۍ ریکٹینگلَن جاے رٔٹمٕژ، یِم اَتھ أنٛدٕرۍ، تیٚلہِ کۭژاہ چھِ أمۍ ریکٹینگلٕچ جاے رٔٹمٕژ؟ أسۍ وٕچھو ریکٹینگلَس منٛز کۭتیٛاہ سُکیر سینٹی میٖٹر چھِ۔ ییٚتٮ۪تھ درٛاے اَسہِ سٹیمپٕس، 28 سٹیمپٕس، مگر اکھ اکھ سٹیمپ چھِ اَسہِ 4 سکویر سینٹی میٖٹر۔ اکھ اکھ سٹیمپ چھِ اَسہِ 4 سکویر سینٹی میٖٹر۔ سُہ گوٚو 28 سٹیمپس آیہِ ٹوٹل۔ اَکہِ سٹیمپ ہُنٛد ایریا چھِ 4 سکویر سینٹی میٖٹر، تہٕ ٹوٹل کۭتیٛاہ سکویر سینٹی میٖٹر گوٚو اَمیُک ایریا؟ سُہ گوٚوُس 4 8s R گوٚو 32، 4 2s R 8، 3 گوٚو 11، سُہ گوٚو 112 سکویر سینٹی میٖٹر۔ کیٛازِ؟ تُہۍ وٕچھِو کہِ اَمہِ کِس لینٛگتھَس منٛز وٲتۍ سیون سٹیمپس، سیون سٹیمپس، اکھ اکھ سٹیمپ چھِ 2 سینٹی میٖٹر، گوٚو سیون، ٹوٹل اوس اَمِچ لینٛگتھ 14 سینٹی میٖٹر، ٹوٹل ٲس وِڈتھ 8 سینٹی میٖٹر۔ سُہ گوٚوُس کہِ اَکہِ اَکہِ سینٹی میٖٹر سۭتۍ کۭتیٛاہ بَنَن یِم؟ سُہ ہٮ۪کو أسۍ یِتھ کٔنۍ لیکھِتھ، 14 ملٹِپلاے باے 8 تہِ۔ سُہ گوٚوُس 8 4s R, یِتھ کٔنۍ تہِ کٔرِو تُہۍ، یِتھ کٔنۍ گژھِ تۄہہِ یہِ گوٚبرِو اَمہِ جایہِ یہِ سہل پَہَن۔ تُہۍ کٔرِو اَتھ منٛز کوتاہ چھُ تیٚلہِ اَمیُک سورُے ایریا، أسۍ وٕچھو سُہ گوٚوُس لینٛگتھ ضربہِ برٛیڈتھ۔ سُہ کٔرِو تُہۍ لینٛگتھ ضربہِ برٛیڈتھ، لینٛگتھ ضربہِ برٛیڈتھ۔ سُہ درٛاو اَسہِ ٲدۍ، لینٛگتھ درٛاے اَمِچ 14 سینٹی میٖٹر، ملٹِپلاے باے اَمِچ وِڈتھ درٛاے 8 سینٹی میٖٹر۔ سُہ گوٚوُس 8 4s R گوٚو 32، 8 1s R 8، 4 گٔے 12۔ سُہ گوٚو 8 4s R گوٚو 32، 8 1s R 8، 3 گوٚو 11، 8 1s R 8، 8 3 گوٚو 11۔ سُہ گوٚو 112 سکویر سینٹی میٖٹر۔ اَمیُک ایریا چھُ ٹوٹل، اَمہِ ریکٹینگلُک ایریا چھُ 112 سکویر سینٹی میٖٹر۔ وۄنۍ چھُ وَنُن اَسہِ اَمیُک پیری میٖٹر کوتاہ چھُ۔ پیری میٖٹر گوٚو لاینہِ ہٕنٛدِس میجرمنٹس ایڈ کَرُن۔ أسۍ لیکھو، یَپٲرۍ درٛاے یہِ لاین اَسہِ 14 سینٹی میٖٹر، یَپٲرۍ درٛاے اَسہِ لاین 8 سینٹی میٖٹر۔ وٕچھو أسۍ اَمیُک پیری میٖٹر کوتاہ آسہِ۔ پیری میٖٹر چھِ أسۍ لاینہِ ہٕنٛدِس میجرمنٹس ایڈ کران۔ سُہ گوٚو 14 پلس 8 پلس، یہِ چھُ 14، یہِ تہِ چھُ 14ٕے، بۄنہٕ کَنیُک تہِ چھُ 14 سینٹی میٖٹرٕے، گوٚوس 14۔ اپوزِٹ سایڈ چھِ آسان برابر، یہِ چھُ 8، یہِ تہِ چھُ 8 سینٹی میٖٹرٕے، کوٚروس پلس 8۔ یِم کوتاہ گوٚو؟ أتی کَرو أسۍ اَتھ ایڈ۔ سُہ گوٚو 14 تہٕ 8 گوٚو 22، 14 تہٕ 8 گوٚو 22، 22، 20 گوٚو 44۔ 44 سینٹی میٖٹر چھُ اَمیُک پیری میٖٹر، 44 سینٹی میٖٹر چھُ اَمیُک پیری میٖٹر۔ تہٕ گوٚبریو، اَسہِ اوس گۄڈٕنٮ۪تھ وٕچھُن کہِ ریکٹینگلٕچ لینٛگتھ کۭژاہ چھِ۔ اَسہِ میے یہِ چھِ 40 سینٹی میٖٹر۔ اَتھ پٮ۪ٹھ کۭژاہ سٹیمپس بَنَن، یِژھ یَتھ سٹیمپ بَنٲیِتھ چھِ، ییٚتہِ چھِ سٹیمپ ہٲیِتھ، 2 سینٹی میٖٹر چھِ اَمِچ لینٛگتھ، گوٚو اَتھ منٛز بَنَن تیٚلہِ سیون سٹیمپس لینٛگتھس منٛز۔ پَتہٕ چھُ وٕچھُن اَمِچ وِڈتھ کوتاہ چھِ۔ وِڈتھ اوس اَتہِ اَمیُک 7، مگر ییٚلہِ أسۍ سیونٕے ہاوو، تیٚلہِ بَچہِ اَسہِ 1 سینٹی میٖٹر اَتہِ، اس لیے نِمو أسۍ 7 بجایہِ 8، کیٛازِ پرٛٮ۪تھ کانٛہہ یُس زَن یہِ سٹیمپ چھِ، یہِ چھِ لینٛگتھس منٛز تہِ وِڈتھس منٛز تہِ 2 سینٹی میٖٹر۔ أسۍ لیکھو یہِ حظ چھِ 8 سینٹی میٖٹر۔ پَتہٕ اوس اَسہِ وَنان، ؤنِو سا اَمہِ کِس وِڈتھس منٛز کٔژ سٹیمپس بَنَن؟ ایٹس، اکھ اکھ سٹیمپ چھِ 2 2 سینٹی میٖٹر، سُہ گوٚو 2 1s R 2، 2 2s R 4، 2 3s R 6، 2 4s R 8۔ اَتہِ حظ بَنَن فور سٹیمپس۔ پَتہٕ اوس اَسہِ وَنان، how many stamps are needed to cover the rectangle؟ تیٚلہِ کۭژاہ سٹیمپس چھِ اَسہِ ضوٚرَتھ؟ سُہ گوٚو سیون، سیون سٹیمپس گوٚوس لینٛگتھ، ملٹِپلاے گوٚوس وِڈتھس منٛز فور سٹیمپس، سُہ گوٚو 7 4s R 28، تِم گٔے 28 سٹیمپس۔ پَتہٕ چھِ أسۍ وَنان، تُہُنٛد گیس أرلِیَر اوسا ٹھیٖک؟ نہ، اَسہِ درٛاو نہٕ أرلِیَر گیس ٹھیٖک کینٛہہ، أسۍ لیکھوس no. What is the area of the rectangle؟ اَمہِ ریکٹینگلُک ایریا کیٛاہ چھُ؟ ایریا گوٚو سورُے کۭژاہ چھِ اَمہِ ریکٹینگلٕچ أنٛدرِم جاے، سُہ لیکھوس أسۍ۔ اَمِچ لینٛگتھ چھِ 14 سینٹی میٖٹر، اَمِچ وِڈتھ چھِ 8 سینٹی میٖٹر، سُہ گوٚو 14 ملٹِپلاے باے 8، سُہ گوٚو 8 4s R 32، 8 1s R 8، 3 گوٚو 11، گوٚو 112 سکویر سینٹی میٖٹر۔ پَتہٕ چھِ أسۍ وَنان، what is the perimeter of the rectangle؟ اَمیُک پیریمیٖٹر کیٛاہ چھُ؟ پیریمیٖٹر گوٚو گوٚبریو باؤنڈری ہُنٛد میجرمنٹ کیٛاہ چھُ؟ باؤنڈری ہٕنٛدِس میجرمنٹس چھِ أسۍ وَنان پیریمیٖٹر۔ پیریمیٖٹر کِتھ کٔنۍ چھِ أسۍ کران؟ أسۍ چھِ لاینہِ ہٕنٛدِس میجرمنٹس ایڈ تہِ کران۔ أسۍ کرو ییٚمہِ اَندُک چھُ 14، گوٚو ییٚمہِ اَندٕ تہِ آسہِ 14، ییٚمہِ اَندٕ چھُ 8، ییٚمہِ اَندٕ تہِ آسہِ 8۔ ریکٹینگلٕکۍ اپوزِٹ سایڈس چھِ آسان برابر۔ ییٚلہِ أسۍ کرو 14 پلس 8 گوٚو 22، 14 پلس 8 گوٚو 22، 22 پلس 22 گوٚو 44 سینٹی میٖٹر۔ اوٚتام گوٚو گوٚبریو آز، اوٚتام تُلۍزیو تُہۍ پننٮ۪ن یہِ سوال کاپین پٮ۪ٹھ بالکل صحیح پٲٹھۍ۔ باقی وسلام، اللہ حافظ۔